बिलाल अहमद हाँ जनाब, बहु रोजान बेमनाज बहु ड्राइवर हाँ असि यमन गोस वापस मिल ये कत तुल यह तुल एयरपोर्ट पे एयरपोर्ट द्रग आइटम पता कार्ड क्या फोन नंबर वोन नंबर कर कोशिश मगर द्रव नहीं तेज बिचार वापस सान تہندے اتہ شیئر کرنے سیت ہیکو اسی امانت تمس تام واپس وات نیت یمس یہ پیمت آس ایپل لیپ ٹاپ بیس بیگ بیگس مز سامان بٹو تیت مز بیس اتھ مز پونس تیس یمس یم پیمت آن کنٹیکٹ نمبر کیپشنس مز دمت عوام الناسس ریکویسٹ کر مہربانی تو مہربانی کرت ویڈیو کرزو شیئر تاکہ یہ ویڈیو گھر سرکولیٹ اگر کس یہ پیمت یہ بھائی تلمت ایئرپورٹ سری نگرس پہ بوس یہ بوس ڈرائیور بوس پانے کرو انداز سنس مز کچا ایمانداری ہر بار ونان کشمیریت زندہ باد وجہ ون یم ہی لوگ سانہ مز یہ بھائی یہ بوس یہ گاڑی چلانا کہ یہ گاڑی چلانا امی بھائی سری نگر ایئرپورٹس پہ قیمتی چیز تلمت یمن قیمتی چیزن تلت اکس انسان سن دل ہیکہ تمبلت حس مگر یم بھائی تل کورن اس فون یمن بائن ہر بار یمس پیوان سہ کر اس فون اس تلان سہ کر اس فون یم بھائی کور فون مے تل سری نگر ایئرپورٹس پہ اخ ایپل لیپ ٹاپ ایپل لیپ ٹاپ بیس یہ بیگ بیگس مجھ کاسٹلی آئٹمس بیس پاؤچ تہ پاؤچس مجھ پونس تہذ اور یہ اور اے ٹی ایم کارڈ یہ کمس تام ٹورسٹس تم شاید پیمت اگر کنس ہوٹلس مجھے کن تائیں سہ ہوٹلس مجھ سہ ٹورسٹ آ ہوٹل والس ریکویسٹ کر مہربانی کر سہ کر انفارم کیپشنس مجھے یمس بھائی سن نمبرس دمت تم نمبرات پہ رابطہ کرن ہر اکس بھائیس دوستس رفیقس بہت التجا کر مہربانی کر ویڈیو کرزو شیئر تہندے اتہ شیئر کرنے سیت ہیکہ امانت تمس امانت دارس تام واپس وات نیت اور سن کوشش آسان ہر بار تو ہر وقت سن کوشش آسان امانت گوس امانت دارس تام واپس واتن اور اس گھس تمک ذریعہ واتن بن مے تو بھائی یتھے تہ تلن یہ کت سری نگر ایئرپورٹ سری نگر ایئرپورٹ ٹرالی پہ پہ کرے مے دچھ کھور کوشش مگر اتس نکل مے دپ یہ بہتر تہے فون کرن تمن نش میلے واپس ون تراو کنس تہ بروس تہ اس کنس پہ سہ میلے دیا پہ تمن واپس نہ دیا واپس اوے سہ کور اس مدثر عزیز صاحبس فون کیا تہ سوزو تم یم چھ مگر درگ تہ ما کرے کوشش اور یور ژھانڈنچ نہ اس دپ اس تہ تھی مگر آم نیپورٹ پارکنگ اچھا ایئرپورٹ پارکنگ مز ایئرپورٹ پارکنگ مز تمس تام پیمت مشید گمت اخ ٹیب لیپ ٹاپ یہ لیپ ٹاپ یہ تہ خدا رش کر ایپل لیپ ٹاپ بیس پاؤچ یت مز بیس قیمتی کی سامان یم سند یہ آس سہ پاؤچس مز کتیا پوس یت باکسس مز کیا سامان بیس ایپل ٹیب تاکہ اس دمو تمس امانت واپس ہر اکس بھائیس بین دوستس رفیقس التجا کر ویڈیو کرزو شیئر تاکہ یہ ویڈیو گھس سرکولیٹ تمس شخصس تام واتہ یہ امانت واپس مدثر صبس کور اوی موجود فون سے یہ پتہ یہ وات تمس شام تام ان شاء اللہ وات تمس ان شاء اللہ رحمان بہت میون مقصد ون کتا میڈیا مزل فون اچھے پتہ مدثر عزیز صبس زیادہ گھان مان ثم بالکل بالکل اور سن کوشش تسان ہر وقت سن کوشش اللہ تعالیٰ سن شکر تو سنا اللہ تعالیٰ سن کن شکر تو لاکھ لاکھ شکر سنا یم رب العالمین نے امہ کام ہند ذریعہ بنائے اور ان شاء اللہ رحمان اور جب تک یہ زندگی ہے یس کالس جسمس مز زو تیتس کالس روزو پنہ قوم خدمت اتھے کنی ان شاء اللہ رحمان کر یمس بھائیس تلمت یم امانت دار بھائی تم آئٹم یمن آئٹمن اتس مز تلت اکس انسان سن دل تملہ اگر یہ بیس کن جائے اس نا بیس کن سٹیٹ مز ناممکن اس واپس یون مگر امانت دارس نش ال کشرس بھائیس کنس تہ ہر کان کمیونٹی ہند چاہے سکھ استن مسلمان استن بٹ استن کان تہ استن سانہ کشیر ہند کان تہ شخص ہر اک امانت واپس واتنوا چاہے ٹورسٹ استن لوکل استن لکٹ دہن روپین ہند چیز استن ساس روپی چیز استن ہر اک امانت واپس واتنس مز کامیاب سپدان وجہ چھ تمک آسان رب العالمین سنز عنایت بیئی تہ بائن ہند مائ تہ محبت تہ بائن ہند سپورٹ کرن سی ہر بار تہ بھائی سپورٹ کران تہند شکریہ ہر بار کر ہر وز ہر کان کیس سالو کرنس مز تہ بائن ہند محبت آسان اور نیران نیران کر بہ ریکویسٹ مہربانی تو مہربانی کرت یمس بھائی سن حوصلہ بڑھائی سو یت بھائی کیمراس پہ ان سانہ خطر فخر تہ تام یت بت ہاون تہ تام واتن اس فخر یہ ڈرائیور بوئے بھائی کتا آسک دہس زینا ڈرائیور پانچ ہاتھ ٹور یہ کم سے کم یہ دون لچھن روپیے سامان اس یہ ٹیب آنا یہ لچھ روپیے ہور ہور یہ ایپل لیپ ٹاپ دل ما تملو تیوتا مان ژ یہ دل کر یہ کر وات تمس بالکل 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 تہ باسان اگر یہ بیس کن سٹیٹ مزہ یہ سانہ ہز خوبصورتی سانہ ہز خوبصورتی
چھنہ نظارو سۭتۍ کینٛہہ سانہِ کٔشیٖرِ ہِنٛز خوٗبصوٗرتی چھےٚ یِتھیو دِلو سۭتۍ یِمو دِلو سۭتۍ چھِ سانہِ کٔشیٖرِ ہِنٛز خوٗبصوٗرتی یِمن شخصن پاے چھےٚ کہِ کٲنٛسہِ ہِنٛدِ امانتُک ویلیوٗ کیاہ چھُ یہِ بوے ونان مےٚ چھِ تھپہٕ فِطرِ یہِ امانت کِتھ پٲٹھۍ واتناو بہٕ واپس وۄنۍ چھُ تُہُنٛد فرض اور رۄب العالمیٖنس پٮ۪ٹھ چھُ بروسہٕ تۄہہِ بایَن پٮ۪ٹھ چھُ یقیٖن یہِ ویٖڈیو کٔرزیو شیر تاکہِ یہِ ویٖڈیو گژھِ سٔرکُلیٹ اور یہِ امانت واپس واتناونس منٛز سپدو أسۍ کامیاب انشاء اللہ رحمٰن ہر بارٕکۍ پٲٹھۍ ہر طٔریٖقٕکۍ پٲٹھۍ ییٚلہِ تہِ أسۍ یِم